تقصیر أندر کَنۍ چھُ تھوٚمُت بانہٕ مَنڈال وہرٲیِتھ یاربل تہِ چھُ وٕنہِ گژھنَے پَلو تہِ چھِ وٕنہِ چھَلنَے ییٚتہِ چھُے ڈوٗن پھَشتہِ دِنَے بہٕ چھَس دَپان کۄسہٕ بَلایہِ کھٔژہَم اَتہِ مُفتہٕ کھٮ۪ن چھےٚ کھٮ۪وان کَرِ چَل ژےٚ کَتہِ چَل اَڑونٕے مےٚ ییٚتِنَس ٲسۍ روزان نیران چھِ گَرِ یِتھَے پٲٹھۍ آسان چھِ پنٛنٮ۪ن خیالَن منٛز گوٚم مےٚ چھا گَرِ موج تھٲومٕژ چانہِ خدمت خٲطرٕ پَکہٕ وۄنۍ چھا پَے کیٛاہ کیٛاہ وَنُن تِم کیٛاہ وَنَن تِم تِمَن نہ چھِ زوٗنہِ ہِنٛز چوگٔلۍ کَرٕنۍ تِمَن ہیٚکہِ غُربَتَن نال آسہِ ہا وولمُت یِم دۄہ ما پیٚہَن وٕچھِنۍ وۄنۍ یہِ گژھُن اوس تہِ گوٚو مگر زوٗنہِ پٮ۪ٹھ ما دِمو أسۍ یہِ ظُلُم سَپدنہٕ اہن سا تہٕ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ سَمجھ چھے پَے یہِ مۄقدَم کوٗتاہ کَن ترٛکُر اِنسان چھُ مگر تَمیُک مطلب ما گوٚو أسۍ دِمو زوٗنہِ مَرنہٕ اَسا پَکھ وٕچھو کیٛاہ آسہِ خۄدا اَسہِ کوٚر بٕدِ بابا ژےٚ چھی نہٕ خبر ژٕ چھُکھ میٲنِس دَستارَس رَب بَران کٲلۍکٮ۪تھ ییٚلہِ جُمعہ دۄہ پیٖرِس کھَسہٕ لوٗکھ کیٛاہ وَنَن دَپَن تَس شخصَس نہٕ پَنُن بیٚنہِ تہٕ بوے واز بوزِ سُہ کیٛاہ پَرِ لُکَن نہ حظ بٲلالا اَتھ کَتہِ گٔے معٲفی اَسہِ ووٚنہوس گۄڈَے اَسہِ چھَنہٕ اَتھ رِشتَس برابٔری اَتھ منٛز کَتھ چھِ وۄنۍ زیادٕ کَتھ کَرنہِ تِمَے پَکھ پَکھ سا پَکھ ژےٚ وَنیومَے نہ مےٚ عزیٖز نہ چھُنہٕ جان نَفر مگر ژےٚ مون تھاو نہٕ کِہیٖنۍ نہٕ اَہنی ژےٚ ؤنِو مےٚ ٲس پانَس تہِ پَے زِ ژٕ چھُ نہٕ اَصٕل لٔڑکہٕ مگر کیٛاہ کَرٕ غُربت آز روزَکھ یَتھ گَرَس منٛز یَتھ ژٕ نَکھٕ بہٕ یی نَے میون نیٚچوٗ اورٕ فِکرِ تارناوَے مےٚ کیٛاہ کوٚر تیوٗت تُہۍ کیٛازِ مےٚ پٮ۪ٹھ یوٗتاہ ظُلُم کَران وۄنۍ چھَکھ ژٕ وادَس واد تہِ کَران یہِ گوٚو گَٹہٕ کار یہِ گوٚو طوٗفان آز آے تارناوَے فِکرِ یی نہٕ میون نیٚچوٗ اورٕ آز کَڑناوَتھ نہٕ کیٚنٛہہ آز ہاوَے فِکرِ تارَے نِکہٕ نِکہٕ کَرناوَے سُمَے پَر غم أمِس حظ چھُ راج کَرُن راج یِہے بَنہِ راجہِ رٲنۍ یہِ نَے کَرِ نہٕ تُہُنٛدُے یوت ناو روشَن یِہے کَرِ سٲلِم کٔشیٖر ہُنٛد ناو روشَن ژےٚ نہ چھے نہٕ پَتہ یہِ کیٛاہ چھِ یہِ کوٗر کیٛاہ چھِ عِفت گوبری ژٕ کیٛاہ ییٚتٮ۪تھ کَران مےٚ چھِ پَے ژٕ کَس چھَکھ پیٛاران آز گٔے تٔمِس برابر پانٛژھ ؤری کٔرِتھ آمتِس وٕچھی عِفت گوبری اگر تٔمِس یُن آسہِ ہا سُے آسہِ ہا خبر کَران وَلہٕ پَکھ پَکھ گَرٕ نہ بابا جان بہٕ یِم نہٕ گَرٕ مگر کیٛازِ بابا جان تٔمۍ چھُ مےٚ وعدٕ کوٚرمُت سُہ یِیہِ مےٚ چھُ یقیٖن سُہ آسہِ پَکان خۄداے بوٗزِن خۄداے بوٗزِن جلدی یِن وَلہٕ پَکھ جلدی وَلہٕ پَکھ بہٕ چھُسے گَرِ پیٛاران صرف چھُ دۄن ؤرۍ یَن ہِنٛز کَتھ یِمَن دۄن ؤرۍ یَن لَگہِ نہٕ بِلکُل تہِ کِہیٖنۍ تیٖتِس کالَس کیٛاہ کَرٕ بہٕ میٛانہِ خٲطرٕ چھِ اَکھ اَکھ دۄہ أکِس أکِس ؤریَس برابر وٕچھِو نٮ۪بر گژھُن میون اوس اَکھ خاب یُس حظ پوٗرٕ گژھِ
یُتھُے بہٕ تور گژھٕ مےٚ پھیرِ نہ چون، مےٚ ہیٚکہِ نہ ژٕ یاد، بہٕ کٕہٕنٛدِ خٲطرٕ چھُس سورُے کَران، سانہِ خٲطرٕ، سونٛچ بہٕ کۭژاہ رۄپیہِ زینہٕ وول، یُتھُے بہٕ واپَس یِمہٕ اَسہِ کوٗتاہ ناو آسہِ، اَسہِ کۭژاہ شہرت آسہِ، مےٚ کیٛاہ چھُ رۄپیَن کَرُن، مےٚ چھِ تُہٕنٛز ضٔروٗرت، اگر تُہۍ میون مٲنِو تُہۍ روٗزِو ییٚتہِ، أسۍ یِتھ کٔنۍ چھِ أسۍ چھِ واریاہ خۄش تہٕ روزو تہِ خۄش، وٕچھ سا ژےٚ چھُیا مےٚ پٮ۪ٹھ بروس، تۄہہِ پٮ۪ٹھ چھُم بروس، مگر تقدیٖرَس پٮ۪ٹھ نہٕ کیٚنٛہہ، یہِ نامِنی ہِنٛز کَتھٕ لَگان نہٕ کَرِ، یُتھُے بہٕ واپَس یِمہٕ اِنشاء اللہ ژٕ وٕچھ سٲنۍ زِندگی کۭژاہ خۄشحال آسہِ، ژےٚ چھُ یاد ییٚلہِ أسۍ گۄڈٕ ٲسۍ نہ سَمکھان، أزکہِ پَتہٕ دۄیہِ ؤہٕرۍ مےٚ برابر بہٕ ژےٚ تٔتھۍ جایہِ، أسۍ سَمکھو تٔتی، ٹھیٖک چھا، وۄنۍ دِ مےٚ آسان آسان جلد، ٹھیٖک چھُ، بہٕ روزو پیاران. أسۍ چھِ تُہٕنٛدۍ واریاہ شُکُر گُزار، تُہُنٛد پیار رِسپانٕس چھُ اَسہِ واریاہ اَصٕل مِلان، اگر تۄہہِ سٲنۍ ویٖڈیوز پَسنٛد چھُو تیٚلہِ ٲسِو اَسہِ سُپَر تھینٛکٕس سوزان.